बिस्मिल्लाहिर्रहमानिर्रहीम। नाज़रीन मोहतरम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। हाजिर तुहंदिस खिदमत में प्रोग्राम कदावरत। जैसे कि आप जानते हो, हम उन शख्सियत को हमारे इस प्रोग्राम कदावर में लाते हैं जिन्होंने कुछ काम किया हो। काम तो हर कोई करता है, जीने के लिए हर किसी को फ़र्ज़ बनता है काम करने के लिए, सोसाइटी के लिए भी कोई काम करता है, लेकिन काम बाहर मंजिल काम ही होता है। कुछ लोग ऐसे होते हैं जो अपनी सोसाइटी के लिए ऐसे काम करते हैं जो यादगार बनते हैं। यादगार ही नहीं बल्कि एक छाप बनती है, क्योंकि जहाँ तक इंसान का ताल्लुक़ है ये अशरफुल मखलूक़ात हैं। इसे चाहिए कि कुछ न कुछ अपनी सोसाइटी के लिए करें। जो हमारी सोसाइटी है यही हमारी पहचान है। हम तब हैं जब हमारी सोसाइटी है, लेकिन बस एक फ़र्द हम पर ज़िम्मेदारी है कि हम अपनी सोसाइटी के लिए कुछ ऐसा करें कि सोसाइटी भी खुश हो जाए और जो हमारे लोग हैं वो भी हमसे खुश हो जाएंगे। आज जिस मेहमान को हमने अपने प्रोग्राम में मदऊ किया है, नामावर सोशल एक्टिविस्ट हैं, डेज़ी राना उनका नाम है। कश्मीर की बेटी है, कश्मीर में ही रहती है और खुशी की बात यह है कि बहुत दिलचस्पी रखती है समाजी कामों के अलावा अपनी कश्मीरी ज़ुबान के साथ। मैं पसंद करता हूँ कि इस करो तिमन सहित कशीर पढ़ती कात ते गोड़ करो इस तिमन आदाब तो हनु सानिस प्रोग्रामस में तशरीफ इस तो खुशामदीद करान। डेज़ी राना जी युस ज़िंदगी छे ये छे कुन सातन ताते कुन सातन बालाते, मगर बाहर मंजिल यीतिस कालस ज़िंदगी अस निश छे अस पज़ कदर करें। अत मे गोड़ यह वुचुन ये समाजस मज वोथान बेहान पकान टिकान रवान दवान क्या अमि खतर कह करान। घर की खतर पन्ने अयाल खतर पन्ने नफ्स खतर प्रेथ कह नफर काम करान यथ हदस ताम मुमकिन सपदे, मगर वन युस नफर यसान दुनिया हिस्ट्री मज दुनिया तवारीकस मज पनुन नाव निशनावन, तमिस आसान गोड़े दिलस मज यह जहन कि अगर मे मौका मिल बह कर समाजी खदमत। तो माशाअल्लाह तुम समाजी खदमत करनस मज सफ़े अवलिकन यमन समाजी अत वो समाजी खदमत गारन सत तुस पन नाव नेशनोमुत तुस पन काम कर्म यह काबिल तारीफ। मगर अम ब्रो यसा वो जानन कि तुम कत जामुत, तुहद इल्म कत करू तुम हासिल, तुहद निकाह कत सपुद, चूँकि इस प्रेजेंट पोजिशन है वनकस कत तुम रोजान। कर बह सारे नमस्कार तो आदाब। बशर कूर मज बह जाम तो बह श्रीनगर मुंशन हज कूर आल कदलिश कूर। फादर मे आल कदलिकी तो लेकिन माने मम्मी ब्रदर वदर कह तो अनंत नागस मज तमिस तची कूर तिमन वन बुम्बरू। अनंत नागस मज लकुट मकुट गाँव तथ वन अकूरा, तति मे मदर तो मेन फादर खोत पे अनंत नाग कर ट्रांसफर SP ऑफिस, तम CIDS मज काम करान तो तम रूद पे तती बह तती गई मे स्कूलिंग तती पे गो पे मटन पास में तत पढ़ मैं हायर सेकेंडरी तक, तत पे गई वुमेन कॉलेज। जब वुमेन कॉलेज में थी तो तब 89-90 में सबको ही पता है कि बदकिस्मती हमारी भी और यहाँ के भी लोगों की भी थी और हमें यहाँ से निकलना पड़ा। तो फिर मैं वहाँ दिल्ली जम्मू में रही, फिर मेरी शादी हुई। ये पुलवामा का लड़का वहाँ पे दिल्ली में काम करता था। खानर ये गो जम्मिस मज किन ये गो गोड़े ये गो जम्मिस मज बस कॉलेज पढ़ान तो तम पे कोरुक आफ्टर मतलब 92 नवंबर मज कोरुक मे पे खानदर तो ये दिल्ली करान काम प्राइवेट। तो ये तिमन वैसे ब्रदर IIM लखनऊस मज वेल सेटल्ड, गई गोड़ सारी तूर तत पे वार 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 द्राय पन पन सारी जॉइंट फैमिली ये पुलवामा त्रिसल तथ वन तथ गाँवस तत पे द्राय वार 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 तो गई पन यो दिल्ली कर तथ प्राइवेट जॉब तत पे कर कंस्ट्रक्शन कंपनी सच कश्मीरी भट्ट सी तिमन कोल साहब रमेश कोल, उनकी कंपनी में इन्होंने काम किया। पत् कर थ्रू इंडिया यमो कंस्ट्रक्शन रोड्स PMGSY रोड्स बनावान तो तथ एट प्रेजेंट कत बसान। बस वनकन पे 3 वरी वोत मे ये काम करान, मगर बस पे दिल में जॉब करान। बस प्राइवेट जॉब करान तथ वन डेडिकेटेड फ्रेट कॉरिडोर कॉर्पोरेशन रेलवे ट्रैक्स बनावान। तो पत् पे मे मे गई घरेलू के तुथन तो मे पे त्रावन मज मदर इन लॉ थोड़ा बेमार तो आयस बह जोम पे 1-2 वरियन तत पे गई बह पे वापस कोर मे पे
دِلہِ منٛزٕے دِلہِ پٮ۪ٹھ اوس مےٚ یہِ مَنَس منٛز بہٕ ٲسٕس ہمیشہِ یِم کَران یِم کامہِ کہِ تَتہِ ٲسٕس بہٕ مَدَد یا کووِڈَس منٛز اوس اَسہِ راشَن واشَن کوٚر اَسہِ ڈِسٹرٛبیوٗٹ واریاہ تَمہِ برونٛٹھ تہِ ٲسٕس بہٕ کَران غریٖبَن ہُنٛد مَدَد کیٛاہ اَسہِ اوس بہٕ چھَس اصلی میں آرٹ آف لِونگ ایک ہے جیسے شری روی شنکر ہے اسی کے تھرو میں وہ میرے گرو جی ہے تو میں نے کام کیا اس میں ان کے تھرو بھی اور انہوں نے ہم کو یہی سکھایا ہیومینٹی انسانیت چھِ کیٛاہ اَسہِ چھُنہٕ وٕچھُن یہِ ذات پات چھِنہٕ اَسہِ وٕچھِنۍ کہِ اَسہِ چھِ کَرٕنۍ کٲم ایز اے ہیوٗمَن بیٖنگ کہِ اَسہِ چھُ خوٗن کُنُے أسۍ چاہے ہِندوٗ چھِ مُسلِم چھِ یا سِکھ چھِ ایز اے ہیومن بینگ چھِ اَسہِ ہیومینٹی انسانیت جو میرے اندر بھی تھا اور مجھے اس سے بہت اچھا ملا کہ اس میں بھی یہی چیز ہے کہ ہمیں یہ دیکھنا نہیں ہے کہ کون کیا ہے کام کرنا ہے ایز اے انسان. تو میں کشمیر میں آئی پھر 2020 میں تو میں تب سے لگی ہوں ایز اے پی آر آئی یہاں پہ آئی میں پنچایت میں کام کیا ہے. بیسیکلی کنسپٹ زندگی مز کاش میں وہ بنتا پھر میں یہ کرتا. اچھا کٲنٛسہِ چھُ کاش گژھان سیوٚد کٲنٛسہِ چھُ آرزوٗوٕے روزان. تُہۍ آو ذہنس منٛز کہِ بہٕ ہسا کرٕ سمٲجی خدمت بہٕ ہسا بنہٕ اکھ سوشل ایکٹیوسٹ بہٕ ہسا بنہٕ اکھ سمٲجی کردار اکھ کرٕ بہٕ پننہِ سوسائٹی خٲطرٕ. یہِ کر وُجو تُہنٛدِس ذہنس منٛز یہِ خیال؟ ایکچولی بچپن سے میری نا لیڈرشپ کوالٹیز تھی ہی. میں اسکول میں بھی اچھی تھی پڑھنے میں اور اس کے بعد شادی کے بعد بھی میں نے یہ کام کرتی رہی وہاں غریبوں کا جہاں جانا وہاں وہ چیز دینا یہ چیز دینا مدد کرنا یہ میں والنٹری کام کرتی تھی. میرے فادر ان لا کو ایک دن دیکھا کہہ رہی تم یہاں اتنا کام کرتی ہو تلے گژھ تک کشیر کر تک میانس گامس یہ چھک یمن کران نہ زاننے نہ زانک یمن مطلب اس نے مجھے ایسے ہی کہا گژھ تک میانس گامس کر کے. انہوں نے بھی بہت کام کیا اپنے گاؤں میں جو مجھے وہاں گاؤں والے بولتے میں ونان تتہِ گاؤں والے دوٚپُن تلے گژھ تور. مےٚ اوس اَدٕ ییٚلہِ تُہۍ اِجازت دِوان چھُ بٔے گژھٕ تہٕ میٲنِس ہسبنڈس آو نہٕ یہِ کینٛہہ دوٚپُن ہتے ژٕ کوٚت گژھکھ کٔشیٖرِ تَتہِ چھِنہٕ تِتھۍ حالات. مےٚ دوٚپُس تُہۍ ترٛٲیِو مےٚ پٮ۪ٹھ تِم چھِنہٕ تَتہِ ٲسۍ تِتھۍ اَسہِ اَصٕل لُکھ مےٚ چھِ پتہ تِم کیٛاہ چھِ مجھے پتہ تھا کہ أسۍ ٲسۍ سیٚدۍ سادٕ لُکھ تہٕ مےٚ دوٚپُس نہ بہٕ گژھٕ. تہٕ پتہٕ اوٚن مےٚ ہسبنڈٕے سۭتۍ ڈی سی آفِس پُلوامہ بہٕ روٗزٕس تَتہِ فارم وام تہٕ ایکچُؤلی لٲج مےٚ تَتہِ کٲم کَرٕنۍ. تو یُس یہِ سمٲجی کارکُن چھُ آسان تِکیٛازِ أمِس چھُ آسان شوق بہٕ ہسا کرٕ کینٛہہ پننہِ سماج خٲطرٕ. یہِ سون یہِ سماج چھُ آسان اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ مذہبٕکۍ دیٖنٕکۍ لُکھ آسان بسان پرٛٮ۪تھ کانٛہہ زبان زانن وٲلۍ آسان لُکھ بسان. یُس اوٚتتھ یی برونٛہہ کُن سمٲجی خدمت کرنہِ أمِس چھُ صرف یہِ تھاوُن یاد میں انسان ہوں انسانیت کے لیے کام کر رہا ہوں. یہی میرے من میں تھا. ییٚمہِ ساتہٕ تُہۍ یہِ پی آر آیِچ کتھ کٔرِو بوزن والٮ۪ن ونو گۄڈٕ سُہ گوٚو سُہ یِم پنچایت الیکشن لڑن یہِ زٲنِتھ کانٛہہ لڑِ یہِ زٲنِتھ کہِ پتہٕ کھٮ۪مہٕ بہٕ پونٛسہٕ کانٛہہ کرِ یہِ کہِ کاش میں پنچایت ممبر بنتا بہٕ کرٕ ہا خدمت ییٚلہِ أسۍ وٕچھو بقولی گاندھی جی خدمت چھنہٕ ہیٚرمِس معیارس پٮ۪ٹھ یِوان کرنہٕ ییٚلہِ بجن کُرسین پٮ۪ٹھ واتو ییٚلہِ خدمت آسہِ کَرٕنۍ تیٚلہِ چھِ اَسہِ سٹاٹہٕ پٮ۪ٹھ کَرٕنۍ. اَوَے آو کنسپشن اکھ گورمنٹس منٛز چھُ گاندھی جی یُن اکھ تھاٹ اکھ کہِ أسۍ بناوو پنچایت تاکہِ بُنوِ لیولہِ پٮ۪ٹھ یُس حلقہٕ چھُ حلقہٕ لیولہِ پٮ۪ٹھ کرو أسۍ پنٕنۍ کٲم سٹاٹ کٲم مطلب کہِ یِم اَسہِ مسٲیِل چھِ یہِ ہسا بناوو أسۍ اکھ اسمبلی اکھ پنچایت بناوو اسمبلی اکھ اتھ منٛز تھاوون أسۍ سرپنچ اتھ منٛز انوکھ أسۍ پنچ تہٕ سرپنچ ییٚلہِ اِکوٹ بیٚہن گرام سبھا اکھ کرو اتھ منٛز کرن یِم پتہٕ آیڈنٹِفاے کتھ محلس منٛز کۄس کٲم کرٕنۍ چھےٚ تاکہِ ییٚلہِ أسۍ اتی پٮ۪ٹھ روزو پننِس سماجس خدمت کران وِد دِ رِزلٹ یُس برونٛہہ کُن بنہِ امہِ پتہٕ چھُ پتہٕ آسان اسمبلی پتہٕ چھُ پارلِمیٚنٹ آسان گوٚو سانٮ۪ن زِٹھٮ۪ن یِم اَسہِ ہیوٚر آسان تِمن پیٚیہِ نہٕ کٲم کرنس منٛز مُشکِل کینٛہہ مگر یہِ ذہنس منٛز یُن کہِ بہٕ ہسا کرٕ سوسایٹی خٲطرٕ کٲم. یِمن سۭتۍ أسۍ کتھ چھِ أمِس کران یِم چھِ ڈیزی رانا صاحبہ یِم چھِ بشہِ تہِ سرپنچ تہِ روٗدمٕتۍ کٲم کران. تمیُک چھُ اَسہِ برونٛٹھ کنہِ یِتھ پٲٹھۍ کینٛہہ دیُت ییٚمہِ ساتہٕ یِمو پٔزۍ پٲٹھۍ چھِ کٔرمٕژ یہِ کٲم کہِ مےٚ ہسا چھُ سوسایٹی خٲطرٕ کرُن کینٛہہ تمہِ ساتہٕ چھِ یِمن نۄم سرٹِفکیٹ میجمٕژ. اٹ از بِکاز آف ؤرک یۄس یِمو کٲم چھِ کٔرمٕژ کمہِ خٲطرٕ پٔرسنل نہٕ کینٛہہ صرف پننہِ سماج خٲطرٕ پننہِ سوسایٹی خٲطرٕ. اتھ انٛدر چھُنہٕ یُتُے یوت کینٛہہ یِمن چھِ مختلف وقتن پٮ۪ٹھ مختلف سرٹِفکیٹ میجمٕژ یہِ چھِ ایپرِسیشن یِمن میجمٕژ اٹ از بِکاز آف مےٚ ووٚن گۄڈے ییٚلہِ یِمو اتھ لایق کوٚرمُت چھُ. میٲنِس اتھس منٛز چھِ یِم سرٹِفکیٹٕے یِم چھِ یاداش دِوان یہِ کہِ یۄس سۄ میڈم اَسہِ سۭتۍ وٕنکیٚنس چھےٚ أمۍ کۭژاہ کٲم چھِ کٔرمٕژ تہٕ یِم چھِ یِہنٛزٕ سرٹِفکیٹٕے. چوٗنٛکہِ وۄنۍ وَنو أسۍ میڈمہِ أسۍ یَژھو یِمن نِش زانُن ییٚمہِ ساتہٕ تُہۍ بسہِ تہِ سرپنچ سِلیکٹ گٔو یہِ کُس حلقہٕ اوس تہٕ اَتہِ کۭژاہ کٲم کٔرٕو تۄہہِ؟ ایکچُؤلی اوس یہِ پُلوامس منٛز لۄکُٹ اکھ گام اکھ اتھ چھِ 600
گرٕ روزان اَتھ چھِ وَنان ترٛسٕل. اچھا ترٛسلَس کٔرہَس بہٕ سِلیکٹ, ترٛسلٕچی چھَس بہٕ نۄش تہٕ ترٛسلَس منٛزٕے روٗزٕس بہٕ سرپنٛچ. ییٚلہِ مےٚ گۄڈنِچ گرٛام سبھا چھِ کٔرمٕژ تَتہِ چھِ گامَس منٛز اَسہِ زِٹھۍ محمد سُلطان خان چھِ تِمن وَنان, ساروی کھۄتہٕ زیُٹھ چھِ اَسہِ گامَس منٛز تی, یا عبدالرحیٖم ماسٹر چھِ, یِم چھِ میٲنِس فادر اِن لاہَس دوس ٲسمٕتۍ. تہٕ یِمو ییٚلہِ بہٕ وٕچھِس تہٕ یِمو دوٚپ یہِ آیَس پنٛنِس یارِ خاص سٕنٛز نۄش یور کٲم کَرنہِ, یہِ تٔمۍ کوٚرمُت چھُ تی کٔرۍزِ ژٕ تہِ. یہِ ووٚن مےٚ گۄڈنٮ۪تھ تِمو تی کہِ تِمن ٲس پَتہ. پَتہٕ ییٚلہِ تِمو میٛٲنۍ کٲم وٕچھ تہٕ تِمو تہِ ووٚن پَتہٕ واریاہَن چَنلَن پٮ۪ٹھ لوٚگ اَکھ اِنٹَروِو وغیرہ. مےٚ لوٚگ ایٚکچُؤلی تَتہِ اَکھ شِولِنٛگ سوٗز مےٚ اَصلی برٛدَر اِن لا یُس مےٚ وٕنکٮ۪ن وایِس چانسلر چھُ جے پوٗر یوٗنیورسٹی منٛز. تِمو سوٗز تَتہِ پٮ۪ٹھ, تٔمۍ دوٚپ بہٕ کَرٕ ہا اَتھ کینٛہہ, بہٕ یہِ چھُس وٕنکٮ۪ن تہِ چھُس بہٕ امی رازٕ بَلہٕ کِنۍ. تَتہِ چھُ رازٕ بَل اَکھ, تَتہِ چھُ رِمشاہ صٲب, تَتہِ چھِ سِکندر صٲبٕنۍ پیٖر باے چھِ اَسہِ اَکھ, یِم ترٛٲشمٕتۍ چھِ أکسٕے جایہِ بیٚہوان تٔکیا وَنان تَتھ تٔکیا ترٛسٕل. یہِ رازٕ رِمشاہ صٲب تہٕ بیٚیہِ سِکندر صٲب. سِکندر صٲبٕنۍ یہِ خاندارٮ۪ن یۄس ٲس یہِ ٲس پیٖرٕ باے. یہِ ٲس تَتہِ چھُ وَرسہٕ وَرسہٕ آسان, بہٕ چھَس تور گژھان, أسۍ چھِ تَتھ مانان سٮ۪ٹھاہ. تہٕ میون خاندار تہِ ٲس سٮ۪ٹھاہ مانان تَتھ. تہٕ أسۍ گٔے تور تہٕ تٔمۍ ووٚن دوٚپُن ہَتَے بہٕ چھُس کینٛہہ تہٕ ژٕ دِمہٕ ہا بہٕ کینٛہہ پونٛسہٕ اَمہِ خٲطرٕ. مےٚ دوٚپُس تُہۍ کیٛازِ دِیِو اَتھ خٲطرٕ پونٛسہٕ, اَسے چھِ بٕلاک تھرٛوٗ آز واریاہ دِوان تِم, اَسے چھِ کامہِ گژھان, بہٕ تھاوٕ اَتھ پٕلانَس منٛز کینٛہہ کٲم تہٕ أسۍ کَرو اَتھ یہِ کٲم. تہٕ یِم چھِ مےٚ چھِ تَتہِ واریاہ مَسجِد تہِ واریاہ گرٛیو یاڈ, گۄڈٕ کَرٕ بہٕ تِم. حالانٛکہِ مےٚ کٔرۍ تَتہِ گۄڈٕ گرٛیو یاڈٕے سٲری, بیٚیہِ کٔرۍ مےٚ مَسجِدٕے یَتھ پٮ۪ٹھ بَٹن تھوڑا سا گوٚو سُہ لوٚگ سُہ مُضرٕے پَہَن, مگر مےٚ اوس کَرُن تہِ گۄڈٕ کیٛازِ تِم ٲسۍ ییٚتہِ روزان. کہِ تَتہِ ٲسۍ پٔرِتھ فیملیٖز آسہٕ تیٖژاہ کہِ 2-3 فیملی آسہٕ. مےٚ دوٚپ مےٚ ٲس ذہنَس منٛز کہِ بہٕ کَرٕ ییٚتہِ, مگر گۄڈٕ چھِ مےٚ تِہٕنٛز کٲم کَرٕنۍ یِم ییٚتٮ۪ن مےٚ مَسجِد منٛز نٮ۪ماز گژھان چھُ تٔمِس چھُنہٕ تَتٮ۪ن ٹیوٗب وٮ۪ل, تٔمِس چھُنہٕ تَتٮ۪ن وضوٗ خانہٕ. تِم چیٖز کٔرۍ مےٚ سٲری, تِم گرٛیو یاڈ وِو یاڈ کٔرۍ مےٚ سٲری, ییٚمہِ کِنۍ تِمو مےٚ دِلَس منٛز پَتہٕ جاے کٔر. مےٚ چھِ وٕنکٮ۪نَس ذٲتی طور اکھ خوشی محسوٗس سَپدان تۄہہِ سۭتۍ کَتھ کَرنَس کہِ آی ہیو بیٖن ؤرکٕڈ ایز منیجر RETC کشمیٖر. مےٚ چھِ پَتہٕ آر ایس پوراہَس منٛز تہِ کینٛہہ وقت گُزورمُت. مےٚ چھِ لگ بگ سٲری یِم اَسہِ کشمیٖرَس منٛز پنٛچ سرپنٛچ یا پَنٕنۍ روٗرَل ڈیولپمنٹٕکۍ مُلٲزِم تِمن ٹرٛینِنٛگ دِژمٕژ. مےٚ چھُ وٕنکٮ۪نَس باسان کہِ بہٕ چھُس تٔمِس سرپنٛچَس سۭتۍ کَتھ کَران کہِ یِم مےٚ نِش کینٛہہ سرپنٛچ چھِ روٗدۍمٕتۍ تِہُنٛد چھُ سُہ دیُت کہِ وٕنہِ تہِ ییٚلہِ تِہنٛدٮ۪و حلقو مٔنٛزۍ پَکان چھُ دِل چھُ توشان تہٕ دِل چھُ خۄش گژھان. مےٚ چھِ یِہوٚے اُمید تۄہہِ نِش تہِ. أسۍ ٲسۍ بُلاکَس منٛز, اَتھ منٛز اوس اَکھ پرٛوگراما آسان IAY, یَتھ پَتہٕ یہِ شاید PMAY ٲسۍ وَنان. تہٕ اَتھ منٛز کانٛہہ تیُتھ تۄہہِ پنٛنہِ زندگی منٛز کانٛہہ واقعہ آمُت پیش یُس تۄہہِ وٕنہِ تہِ یاد آسہِ کہِ میں نے کُچھ کیا ہے. بہٕ وَنہٕ PMAY کیسَس منٛز چھِ أسۍ غریٖبَن مکان دِوان. اچھا, تَتھ منٛز چھِ أسۍ مکان دِوان غریٖبَن, یِم واریاہ غریٖب. وٕنکٮ۪ن چھُنہٕ ویسے غریٖب میٲنۍ کِنۍ کہِ اگر محنت کَرو تیٚلہِ چھُنہٕ کٕہٕنۍ غریٖب, اگر نہٕ محنت کَرو تیٚلہِ چھِ سٲری غریٖب. وٕنکٮ۪ن یُس یہِ محنت کَرِ سُے کھیٚیہِ اَصٕل پھل, تَمہِ سۭتۍ چھُ خۄدا وۄنۍ کریٖم دِوان یا میون بھگوان دِوان پھل. تہٕ اَسہِ ٲسۍ گامَس منٛز کینٛہہ لُکھ تِمن نہٕ مکان ٲسۍ. مےٚ ٲس گۄڈٕ تِمن پٮ۪ٹھ نظر, یِم چھِ بِچٲرۍ غریٖب, یِمن چھُیی نہٕ مکان, یِمن چھُ پٮ۪ٹھ روٗد وَسان, بہٕ دِمہٕ ہا یِمن کینٛہہ, مگر دِمکھ کِتھ کٔنۍ. یہِ ٲس مےٚ سخ أنٛدٕر کہِ بہٕ کَرٕ ہا پنٛنِس گامَس واریاہ مدد, مگر کَرٕ کِتھ کٔنۍ. پَتہٕ ٲسٕس بہٕ ڈِپاٹمنٹن گژھان, سر یِتھ کٔنۍ چھُ کَرُن, یِتھ کٔنۍ چھُ کَرُن. یِم PMAY کیس یِتھُے مےٚ نِش آیہِ, یِم چھِ 2018 پٮ۪ٹھٕکۍ آمٕتۍ, مےٚ لٔجہِ 2010 منٛز. مےٚ یُتھُے اَتہِ لِسٹ وٕچھ مےٚ دوٚپ ہے ییٚتے چھُنہٕ, مےٚ کٔڑ وۄنۍ اَمہِ منٛز مےٚ کٔمِس کٔمِس چھُنہٕ مےٚ ہٲیِو گۄڈٕ, بہٕ وٕچھِ گۄڈٕ. مےٚ ییٚلہِ تَتہِ وٕچھ ییٚتٮ۪ن مکان چھِ تہٕ اَکھ لیڈی چھِ بِچٲر, تٔمِس چھِ ٹیوٗمَر مطلب ہسبنٛڈَس, تہٕ سُہ چھُ مَرَن وول. دوٚپُن ژٕ دِ مےٚ میڈم یہِ مکان, مےٚ بہٕ دیٛاوناوَے ژٕ. پٮ۪ٹھٕ کَنۍ اوس تٔمۍ سُنٛد ناو, مگر تیوٗت لوٚگ ٹایم کہِ تٔمِس بِچارِ گوٚو سُہ ہسبنٛڈ تہِ پَتہٕ یِتھَے کٔنۍ تہٕ تٔمِس بَنوو سُہ مکان تہِ. تہٕ مگر پَتہٕ تَمہِ پَتہٕ میوٗل تٔمِس, گٔے تٔمِس تَتہِ اوس مکان بَنومُت. دوٚپ میڈم بہٕ ہیٚچِس نہٕ پرٛٲرِتھ کیٛازِ یِتھ کٔنۍ گوٚو. تہٕ وۄنۍ گوٚو سُہ واریاہ مےٚ مُشکِل نا, مےٚ کوٚر تٔمِس پَتہٕ ییٚمہِ وِزِ ژٕ ضوٚرَتھ آسی ژٕ ٲسۍ زِ مےٚ نِش یِوان, بہٕ ٲسٕے ژےٚ مدد کَران. مگر تَمہِ پَتہٕ دِتۍ مےٚ 5 مکان یِہُسَن. تہٕ ڈِپاٹمنٹ چھِ واریاہ, بہٕ چھَس واریاہ تَتھ شُکُر گُزار کہِ ڈِپاٹمنٹَن کٔر تَتہِ, گٔے یِم سٔروے کوٚرُکھ اَصٕل پٲٹھۍ, وٕچھُکھ کٔمِس نہٕ چھُ کٔمِس. 5 مکان دِتِکھ اَسہِ پَروسَن, دِتۍ مےٚ 5 مکان 5. تہٕ یِہُس اوترٕ بَنٲوِکھ, بیٚیہِ کوٚرُکھ سٔروے بیٚیہِ لِسٹ, یا باتھروٗم SBM پویِنٛٹٕس دِتِکھ اَسہِ سارنٕے گام والٮ۪ن. وۄنۍ چھِ مےٚ 2 مسجد تَتہِ روزان, تِم چھِ مسجد 2, تِم ٲسۍ مےٚ اوترٕ آمٕتۍ. تہٕ اَکھ چھِ تِمن مسجدن دۄن چھِ باقٕیَس سۭتۍ, باقٕے دِتۍ اَسہِ سولَر لایٹٕس. واریاہ چیٖز چھُ واتان یُس أسۍ وٕنکٮ۪ن. پَنُن دِل مُطمعین کہِ ییٖتِس کالَس بہٕ سرپنٛچ روٗزُس کہِ میٛانہِ دٔسۍ آیہِ کٲم کَرنہٕ. اچھا, یِم زَن باقٕے ڈیولَپمٮ۪نٛٹ روٗدۍ تَتھ منٛز, یِمن منٛز ٲسۍ ڈرٛینہٕ آسہٕ, کوچہِ آسہٕ, باقٕے چیٖز ٲسۍ, تہٕ تَتھ منٛز کوتاہ چھُ تُہۍ پنٛنہِ جایہِ مُطمعین؟ بہٕ ییٚلہِ گامَس منٛز گٔیَس, مےٚ ووٚنمُت گۄڈنِچ گرٛام سبھا ٲس واریاہ اچھا اِنٹرٛسٹِنٛگ ٲس تَتھ. تِمو دوٚپ ہے ییٚتہِ چھَنہٕ اَسہِ گامَس منٛز کانٛہہ کٲمٕے گٔمٕژ, ییٚتہِ ہسا چھِ گٔمٕژ اَسہِ باغ واغ چھِ بَنیمٕتۍ, تِمن چھِ ڈرٛین وین بَنیمٕژ, مگر گامَس منٛز چھِنہٕ کینٛہہ ڈیولَپمٮ۪نٛٹا دِژمٕژ. تُہۍ ترٛٲیِو مےٚ پٮ۪ٹھ, مگر تۄہہِ چھُو بروسہٕ کَرُن مےٚ پٮ۪ٹھ. کینٛژھو نفرو کوٚر, کینٛژھو کوٚر نہٕ, ہے یہِ ہسا آیہِ دِلہِ پٮ۪ٹھ, وۄنۍ خبر کیٛاہ چھُ أزِچ جَنریشَن, ہے أسۍ زانہوکھ تہِ نہٕ کیٛاہ چھِ.
تو میں دوٚپُکھ چلو تُہۍ تھٲیِو مےٚ پٮ۪ٹھ مےٚ کٔر کٲم بہٕ ٲسٕس گرام سبھا کران تہٕ تُلان ڈرٛین مین بہٕ ٲسٕس بناوان گرام سبھا یِم تُہۍ وٕچھِو مےٚ گامَس منٛز کٔمِچ ڈِمانٛڈ چھِ تِمَے ڈرٛین ٲسٕس بہٕ ترٛٲوِم گامَس منٛز گٔے یا تَتہِ ٲس نہٕ بِجلی تَتہِ ٲسۍ 2 ٹرٛانسفارمر کانٛہہ ٹرٛانسفارمر لگٲے مےٚ تَتہِ مےٚ کوٚر PDDS سیوٚدُے گۄڈٕنِکۍ ؤری اَسہِ چھُ یِمن PRI فنڈَس منٛز کینٛہہ پونٛسہٕ سیوٚدُے سُہ چھُ عابد صٲب مےٚ BDO دوٚپُن ژٕ کیٛاہ دِوان یہِ PDDS مےٚ 14 لَچھ رۄپیہِ دوٚپُن کیٛازِ مےٚ چھَنہٕ بِجلی تَتہِ مین چھِ بِجلی آب یِم چیٖز گژھن آسٕنۍ ضروٗری بیٚیہِ ہسپتال دوٚپُن اچھا ہسپتال روٗد بس کوٚر مےٚ پَتہٕ کیٛاہ ٹرٛانسفارمر چھِ تَتہِ چھِ وٕنکیٚن مےٚ دُعا سٲری کران تَتھ پٮ۪ٹھ کہِ ژٕ ہسا کٔرٕتھ یہِ چیٖز یِم اَسہِ چھُ اوٚتانۍ گوٚو نہٕ اَسہِ پاورَس کانٛہہ قِلت تہٕ دوٚیِم ٲسۍ اَسہِ سولر لایٹ سارنٕے جایَن مسجِدن مےٚ لٲگۍ مسجِدن مےٚ دوٚپ ییٚتہِ اگر بہٕ ڈرٛینن گٔلین لاگہٕ بہٕ کۭتٮ۪ن گرن لاگہٕ اَتہِ وۄتھِ فساد بہٕ لاگہٕ سارنٕے عبادت گاہن یا مسجِدن یا کُنہِ چیٖزس سٲری چھِ نٮ۪ماز پرنہِ گژھان تہٕ تَتھ گوٚژھ اَسہِ زیادٕ اَصٕل ناظریٖن سٲنِس پروگرامس منٛز چھِ آز گیسٹ یِم چھِ نوٹِڈ سوشل ایکٹِوِسٹ ڈیزی رینا جی تُہۍ چھِو یِمن نِش بوزان کہِ یِمو کیٛاہ چھُ کوٚرمُت پننہِ خٲطرٕ مےٚ کوٚر یِمن مےٚ پرُژھ یِمن کہِ تُہۍ کوتاہ مطمعین چھِو مےٚ ووٚن نہٕ یِمن کہِ چٲنۍ لُکھ کوتاہ مطمعین چھِ بیسِکلی چھُ سیلف کانفِڈینس ییٚلہِ اِنسان مطمعین آسہِ پانہٕ دیٹ میٖنٕز یُس تُہُنٛد پبلِک آسہِ سُہ تہِ آسہِ مطمعین یِم چھِ اَتھ منٛز اِظہارِ خوشی کران یِم چھِ اقرار کران کہِ بہٕ ہسا چھُس خۄش یِم IOY سکیٖم آسہِ یعنی PMAY یا یِم باقٕے ڈیولپمنٹ کامہِ آسہٕ یہِ مےٚ تانۍ اوس تہِ ہسا روٗزُس بہٕ کران تہٕ اَتٮ۪تھ ووٚن أمۍ کہِ چاہے انیویر مسجد ٲس مندِر اوس اِمام باڑا اوس کانٛہہ تہِ مذہبی جاے ٲس ییٚمہِ ساتہٕ لایٹ آسہٕ یِمن نِش یِمو آسان تِمن تہِ واتنایمژ یا تِمن ڈرٛین وین دِژ یِمو اوٚتانۍ نِمو أسۍ یہِ ہسا اوس اَتھ سۭتۍ سرکارُک اَتھٕ تہِ مگر یُس تۄہہِ یہِ ذہنی چھُو دٮ۪ماغس منٛز چھُ آمُت تہٕ تُہۍ چھُو اَمہِ خٲطرٕ فیٖلڈس منٛز درٛامٕژ سوشل ایکٹِوِسٹ سمٲجی کارکُن اَتھ منٛز کیٛاہ چھُ اَمہِ نٮ۪بر یعنی أسۍ نیرو روٗرل ڈیولپمنٹ نٮ۪بر اَمہِ پتہٕ کیٛاہ روٗز تُہنٛز کارکردگی اَمے نٮ۪بر ٲس مےٚ کٔشیٖرِ منٛز ییٚلہِ بہٕ آیَس تہٕ مےٚ چھِ نِکہٕ تٔمِس چھِ یِہے سُہ چھِ أتھۍ سۭتۍ تہٕ تٔمِس ووٚن مےٚ بہٕ کَرٕ ہا یِمن اَتہِ کینٛہہ کورِ اَسہِ چھِ اَنمیرِڈ کورِ تَتہِ کیٛاہ گامَس منٛز یِم نہٕ گامہٕ نٮ۪بر 12th پَتہٕ چھِ پَرانٕے تِمن چھِ گامَس منٛز ٲسۍ تِتھۍ حالات تہٕ پُلووم تانۍ تہِ چھِنہٕ تِمن دِوان گژھنہٕ مےٚ دوٚپ تِمن اگر تُہۍ گامَس منٛز چھو پٔرِتھ لیکھِتھ تُہۍ کیٛازِ بِہِتھ تو میں نے اپنے جیب سے ان کو مشینز لائی ہے سنگر مشین جب کہ میں دہلی میں تھی تَتہِ چھِ لڑکہٕ کینٛہہ یِم یوٗتھ مےٚ سۭتۍ چھِ کٲم کران بیت المال کمیٖٹی میں نے ان کو بولا بہٕ دِمہو تۄہہِ یِم پونٛسہٕ تُہۍ أنِو سا مِشیٖنہٕ 2-5 تُہۍ دِیِو سا یِمن کورٮ۪ن یِم ہیٚچھناوَن باقین کورٮ۪ن سِلٲے تو وہ میں نے وومین ایمپاورمنٹ کے دن کیا تھا 2021 میں تو وہ DC صاحب کو پتہ ہے تب DC راگھو لنگر جی تھے تو دراصل اگر ہم دیکھیں گے یہ جو انسان ہے اس میں درد دل ہونا چاہیے کیونکہ وہاں ہم جس میں درد دل ہو اسی کو ہم کہیں گے انسان ہے انسان ہم اس کو کہیں گے جس میں انسانیت کے خصائل ہو دیکھیے اس میں ہم یہ نہیں دیکھیں گے وہ کس مذہب سے ہیں وہ کس دین سے نہیں ہم نے یہی دیکھنا ہے کہ وہ انسان ہے جو 2019 میں یہ کووڈ کا معاملہ ہو اس میں آپ کا کچھ رول ہوا کووڈ کے معاملے میں تو میں دہلی میں تھی لیکن وہاں پہ میں نے میرے اور میرے بیٹے نے ہم نے ایک لیپ ٹاپ رکھا تھا لیپ ٹاپ میں تھرو آؤٹ انڈیا نہ کہ دہلی میں تھرو آؤٹ انڈیا ہم راشن بیچتے تھے تو اس کے دوست تھے چنئی دہلی بامبئی جہاں پہ بھی تھے کسی بھی شاپ پہ جاؤ اس اسٹور پہ جاؤ اس بندے کو دیکھو یہ راشن دے دو اور ہم گوگل پے کرتے تھے جس میں میرے گھر پہ ہسبینڈ نے بھی بولا سے کیا کر رہے نہیں میں بس بچس غریب میں راشن دیا اس میں کشمیری پنڈت بھی تھا شالیمار گارڈن میں رہتا تھا ایک دن میں نے راشن بھیجا اس کو چاول مطلب بوڑی دیتی تھی دکان پہ گھو مارا دکانس پہ دپن ہے بچے باسمت کھیون میں بس کیا پرواے یہ تھی کھیون چھو تی دمو پتہ بوز میں تمس کیا فیملی بیک گراؤنڈ لیکن کووڈ میں مجھے جو کرنا تھا وہ میں نے کیا اور یہاں پہ فرید آباد میں پانی پت سے لڑکے 25 آئے تھے بیچارے جس کے پاس آئے تھے تم کو میں فون ہیزی چیز سے کتنے کرن تل سے یہ مندی یہ راشن واشن تو میں نے کر لیا کووڈ میں نے بہت کیا ہوا ہے یہ چیزیں میرے اور میرے کم سے کم مطلب بگ اماؤنٹ کیا ہے اس پہ خرچ اور کمل وغیرہ یہ ہم کرتے رہتے تھے تو میری سہیلیاں بھی میری سہیلیاں اس پہ ہے وہ بھی ہم چلو وہاں چلتے ہیں ان کے پاس جگیز کے پاس ان کو کچھ دیکھ کے آتے ہیں یا غریب ہے بیچارے کووڈ میں ہم نے یہ راشن خوب دیا ہے یوتان اس کت کر تو ذکر کرو تو کرو پن تو پنس فرض اللہ تعالیٰ ان کو سلامت رکھے تو اس تو یہ ہسبینڈ گۄڈٕ ؤنۍتو تُہۍ کیٛاہ چھِ فیملی حظ فیملی مےٚ چھِ ہسبینڈ تِم ٲسۍ ییٚتہِ ووٚنمو PMGSY روڈس ٲسۍ بناوان تھرو آؤٹ انڈیا تو بیٹا میرا ہے اور بیٹی ہے آپ کے جو ہسبینڈ ہے وہ یہاں ہی کشمیر میں آپ کے ساتھ وہ میرے ساتھ رہتے ہیں کشمیر میں ہی ابھی آج وہ دلی میں ہے کل پہنچیں گے یہاں پہ اچھا کیا وہ آپ کے کام سے مطمئن ہے سب سے بڑا سوال یہی ہے وہ تو سیٹسفائی ہے ان کو پتا ہے یہ تو کرے گی سوشل ایکٹیوسٹ ہے اس کو مدد کرنی ہے لوگوں کی جیسے یہ چھوٹی سی بات ہے میرے گھر میں ایک میڈ ہے
ये सीधी बात है, कभी उन्होंने आपको रोका नहीं? नहीं, उनको पता ये करती है, वो मुझे कहते हैं अब अगर बह खेवान वो मास खबर चोनी कि खेवान। देखिए सबसे खुशी की बात यह है कि आपको चाहिए कि जो आपके हस्बैंड हैं वो आपके आला हैं, आपके सर पर हैं, हर बात जो उनकी हो वो आपके सर पर होनी चाहिए, और ये अच्छी खुशी की बात है कि वो आपके इस काम से मुतमईन है। मुझे लगता है कि इसके अलावा अल्लाह की अनायत और क्या होगी, ये तो बड़ी अनायत है। अगर वो मुतमईन है आपके काम से, उसके का मुतमईन होने से आपका दिल भी खुश होगा। मैं सच कहूं उनकी परमिशन है। आइंदा क्या प्लान है, आप अपनी सोसाइटी के बारे में क्या चाहते हो? मैं सोसाइटी के बारे में अस गोस कशीर बे तिथे कन आसन इत कन ब्रोस इत कन अमन ओस इत कन बट तो मुसलमान इंशाल्लाह हम यही तवक्कुल अस गोस न का ट्रेम इंटरफेयर साइंस में इत कन पानवन ओस भाईचारा, सोई भाईचारा गोस दोबारा हमने एक ग्रुप भी बनाया है भाईचारा जम्मू कश्मीर, और वाइब्रेंट कमेटी हमारी है, उस पर हम काम कर रहे हैं। तो वो हम चाहते हैं कि दोबारा से वही माहौल हो, और यहाँ जितने भी हुकूक हमें हो, जितने भी कश्मीरियों को चाहिए वो हुकूक हमें पूरे मिलने चाहिए। जो यहाँ का यूथ बेकार है, बेरोज़गार है, उस बेचारे ने पढ़ा लिखा है, 90 के बाद हुआ है, उसका कोई दोष नहीं है, तो उसको देखो, उस पढ़ा लिखा बच्चा बैठा हुआ गरीबी यहाँ पे बहुत सरकार को कुछ सोचना चाहिए। हम कर रहे हैं, उस पर प्रोग्राम्स कर रहे हैं। अगर बच्चे यहाँ पे, मैंने अभी बायोमेट्रिक रजिस्ट्रेशन 300 बच्चों की करवाई है, तो मिनिस्ट्री के थ्रू ही करवाई है, मैंने खुद घर से नहीं की है। तो उनको हम होटल मैनेजमेंट सिखा रहे हैं। अब थ्रू आउट इंडिया हम 5 स्टार होटल्स में भेज रहे, भी पुलवामा में मैंने करवाया। और लड़कियों के लिए अगर हम उनको बाहर नहीं भेज देंगे, उनको हम टाइप और कंप्यूटर कोर्स करवाएंगे फ्री, ये फ्री ऑफ कास्ट है सब। और जैसे उड़ान आता था, हिमायत आता था, वैसे ही ये लोग हैं, ये लेबर मिनिस्ट्री करती है। उन्होंने मुझे बोला कि ऐसा ऐसा करो, तो मैंने लड़कों को, यूथ को सिलेक्ट किया, तो उनको हम बाहर थ्रू आउट इंडिया ऐसे धीरे धीरे उनको जॉब देते, वोकेशनल ट्रेनिंग देके फिर बाहर भेजेंगे जहाँ जाना चाहिए। सोशल एक्टिविस्ट होता है, इसकी जो आँख होती है, जो ज़ाहिरी इसकी 2 आँखें होती हैं, लोग तो वही देखते हैं, लेकिन इसकी और एक आँख होती है जिसमें जज्बे हमदर्दी हो। सबसे पहले इसकी नज़र सोसाइटी पर होती है और सोसाइटी के हर पहलुओं पर नज़र रखती है। सोन जबान से कशर जबान अत मुतलिक क्या चोन दित सह कोता से केसान की कशर जबान गई जिंद रोज। बस दपान प्रथ कस पेरेंट्स पज यमिज बच्चे लकुट गरस में जन्म हेवान तमिस पज प्रथ विज कशर जबान यूज करें क्या कशर कत करें क्या करो पम जबान पम क्या करो इस्तेमाल अस पे बच्चन यह तरबियत दिन कशुर बोलो कशुर पकनो ब्रो कशुर सन जबान नश दूर रूजित जमिस मज वनकस तो पन नव फैमिली मतलब नव फैमिली बच्चे तिमन तवज्जो कशर जबान कुन तुम दिवान बराबर मेन नीच सच पूर कशुर बोला घर कशुर पे कत कर यसान कि कशुर ग सन शुर यह कशुर गोस ब्रो पकुन अगर नब्र खानदर वानदर कशुर गेवन वल तक बच्चे कोट तक ये पे बुलावन कशुर वाजवान वाजवान सोरे कि कशुर गेवन जरूरी गि बच्चे कोट जरूरी यह अमी सब कि कशुर कल्चर थवा जिंद कि सन शुर तह रिसेंटली कोर प्रोग्राम जम्मू कश्मीर कल्चर अकेडमी मज जमे तो सेक्रेटरी साहब भारत जी यम आज यम दुनिया द्राय अल्लाह ताला कन स्वर्ग पत प्रोग्राम अत कशो भटो बनोमुत कशुर वनवन मतलब मे कोर यमन चंदन पे तम सात पकनो सह पत कोर मे तिमन सत कत मे दोप यह देखा दिखी तो क्या जरूरत पे ये दोप पे तमो खानदरन हंद वीडियो दोप तेल मानान पन पान कशुर ये जबान अच्छा इस मिलसार मतलब ऐ कूर मज आम ऐ वचम यह मिलसार बसान तथ मा कह फर्क गम मे बासे 3 वन कहीं फर्क तेली हेचस बह ओपनली गाम गाम नचित ये बह गाम गाम गयस मे युथ सह लोय मे वो सारे ये साय सादगी क्या मे यम लुक समखे मे वो साय सादगी बह सारे बटन वन ये तो वापस ये साय सादगी ये नमतुक दौर करतो तो ये गुनाह तो अस गुनाह मुशर तो सोरे वन पक तो ब्रो बे तथे प्रोग्राम बस तुम जान सोन यूथ वनकस मनशियात क्या तथ बारे में पस यूथस वन बस पन्नस यूथस वन तुम पकू सा रचन रचन कामन कुन तुम दिव सा तिमन कुन तवज्जो तुम पर्मित लिखमित बच्चे वनकन तूत कंपटीशन सनिस मज बस पान वुचान बच्चे सन बिचार
اصل ٹریکس پہ پکان پران لیکھان مے وچھ کہ بہٕ چھَس بچن سۭتی کٲم کران تہٕ تِم چھِ کینٛہہ اِلٹریٹ لُکھ بیکوٲڈ ایریازن منٛز یِمن زن بِچارٮ۪ن گُمراہ چھِ یِوان کرنہٕ مگر تہِ تہِ چھُنہٕ وۄنۍ کِہیٖنۍ وۄنۍ ہیوٚتُن سُہ تہِ مۄکلُن بچہِ چھِ تیٖتیٛاہ اویئر وٕنکٮ۪ن گٔمٕتۍ تِم چھِ دپان میڈم اَسہِ گژھِ سُہ تہِ اصل آسُن اَسہِ گٔژھ نوکری اتھ منٛز چھِ پٔتۍ کِنۍ اکھ وجہ کہ بے روزگٲری تہِ چھِ واریاہ زیادٕ أسۍ تھاوو تٔمِس چھِ توقع بچہِ تک سمٲجی کارکُن بیٚیہِ یۄس چھِ پنٕنۍ ایسوسیشن چھِ یُس یہِ آواز سٲنۍ چھِ مطلب سانٮ۪ن بچن چھِ بے روزگٲری یا درٛوجر چھِ مُشکلات چھُ یہِ آواز واتنٲیِو تُہۍ برونٛہہ کُن بالکل بہٕ چھَس تٔتھۍ پٮ۪ٹھ کٲم کران وٕنکٮ۪ن کہ یوٗتھ کے لیے مےٚ کام کَرو کشمیٖر منٛز مےٚ چھِ پرٛٮ۪تھ وِزِ یوٗتھَس ووٚنمُت ییٚلہِ مےٚ تِم وَنان ٲسۍ ہے اَسہِ کر یہِ بہٕ ٲسٕس دَپان بہٕ چھَس اکھ معموٗلی اکھ پی آر آی اکھ بہٕ ہٮ۪کہٕ نہٕ وٕنکٮ۪ن تۄہہِ کِہیٖنۍ کٔرِتھ بہٕ حظ چھَس یژھان اَتھ پٮ۪ٹھ کٲم کَرٕنۍ کہِ بہٕ دیاوناوہو تۄہہِ پوٗرٕ حق یِمن بِچارٮ۪ن وٕنکٮ۪ن ہنٛگ تہٕ منٛگس پٮ۪ٹھ بِچارِ وَدُن چھُ شُرٮ۪ن بِچارٮ۪ن چھِ واریاہ کیازِ کہِ بہٕ چھَس نہٕ سُہ مےٚ چھُنہٕ سُہ برداش گژھان یہِ سانٮ۪ن ییٚتہِ یوٗتھن گژھان چھُ چاہے سُہ بَٹہٕ چھُ یا چاہے سُہ مُسلِم چھُ اَسہِ چھُ فیوٗچر سون کیاہ چھُ سٲنۍ یوٗتھ اَسہِ کٔڑ وۄنۍ زندگی ہم نے جو دیکھا وہ دیکھ لیا وہ بیت گیا ہے اب آگے دیکھنا ہے ہمارا فیوٗچر ہمارا یوٗتھ ہے اَسہِ چھِ تِمنٕے تیار کَرٕنۍ تِمنٕے برونٛہہ کُن پَکناوٕنۍ تِہُنٛدُے فیوٗچر وٕچھُن تِم چھِنہٕ سُہ پَے کَرٕنۍ کینٛہہ تِمن چھِ بے روزگاری سٮ۪ٹھاہ پٔرِتھ لیکھِتھ چھِ تیٖتۍ بَچہِ تِمن چھَنہٕ کُنہِ نوکری ییٚتہِ چھَنہٕ اِنڈسٹریٖزٕے کِہیٖنۍ میڈم ڈی جی رانا صاحبہ چھِ وَنان کہِ یِم ہسا سٲنۍ بے روزگار چھِ یُس یہِ منشیات چھُ یِمن پَزِ نہٕ اوکُن گژھُن کینٛہہ پَتہٕ گوٚژھ بے روزگٲری ہُنٛد معاملہٕ چھُ بَس اکھ سمٲجی کارکُن أسۍ ہسا پَکناوو اَمِچ آواز برونٛہہ کُن مگر تَتھ چھُ شرط یہِ یِم سٲنۍ جوان چھِ تَتھ منٛز سٲنۍ لٔڑکہٕ چھِ کورِ چھِ یہِ سوسایٹی منٛز اگر کانٛہہ نازیب قٕصہٕ چھُ گژھان منشیات چھِ باقٕے چیٖز چھِ یہِ چھِ وَنان کہِ تِمن چھُس بہٕ گُزٲرِش کران تِم روزن تَمہِ نِش باز اِنشاء اللہ الرحمان ییٚلہِ موقعہٕ میلہِ ڈی جی صاحبہ سۭتۍ کرو أسۍ بیٚیہِ مُلاقات تہٕ آز ہٮ۪مو ییٚتھی اِجازت شُکریہ تھینک یوٗ سر تھینک یوٗ